اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن دوٚیمہِ جمٲژ ہُنٛد کشمیٖری۔ سٲنِس ٹاپِکَس چھُ ناو کھےٚ تہٕ کھے۔ آز چھِ اَسہِ اَمِکۍ کوسچن آنسَر کَرٕنۍ۔ گۄڈٕنیُک سوال چھُ، عرفان صٲب کیٛازِ چھُ بٮ۪مار پٮ۪وان؟ جواب چھُس، عرفان صٲب چھُ زیادٕ کھےٚ تہٕ کھے کرنہٕ سۭتۍ بٮ۪مار پٮ۪وان۔ سُہ چھُ زیادٕ کھٮ۪وان، تَوَے چھُ بٮ۪مار پٮ۪وان۔ سوال نمبر 2، کھےٚ تہٕ کھے کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ یُس زیادٕ کھےٚ تہٕ کھے کَرِ، تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ جواب، کھےٚ تہٕ کھے کرنہٕ سۭتۍ چھُ ییٚڈِ دود کران۔ اگر زیادٕ کھٮ۪مو، کھےٚ تہٕ کھے کرو، تَمہِ سۭتۍ چھُ کران ییٚڈِ دود۔ سوال نمبر 3، دنٛد کیٛازِ گژھن صاف آسٕنۍ؟ دنٛد کیٛازِ گژھن صاف آسٕنۍ؟ جواب، دنٛدن منٛز یُس مل جمع چھُ گژھان، سُہ چھُ صحتہٕ خٲطرٕ سٮ۪ٹھاہ مُضِر۔ یُس دنٛدن منٛز جمع چھُ مل گژھان، سُہ چھُ صحتہٕ خٲطرٕ مُضِر۔ سوال نمبر 4، نَم کیٛازِ گژھن کاسٕنۍ؟ جواب، نَمن تل چھُ مل سمان یُس غذہَس سۭتۍ رلان چھُ۔ اگر نہٕ أسۍ نَم کاسو کینٛہہ، اَسہِ گژھِ یِمن تل مل جمع، پتہٕ کھٮ۪مو أسۍ کانٛہہ چیٖز، یہِ گژھِ، اَمہِ سۭتۍ پٮ۪مو أسۍ یہِ بٮ۪مار۔ تَوَے چھِ أسۍ نَم کاسان۔ خۄدا حافظ۔